چھا فاینل؟ اَتھ چھِ وَنان ٹیبُلر پریزنٹیشن، ہاں؟ بیٛاکھ اکھ چھُ اَسہِ، اَتھ چھِ وَنان ٹیبُلر پریزنٹیشن آف ڈاٹا۔ یعنی ڈاٹا پریزنٹ کرنُک اکھ طریقہٕ چھُ اَسہِ نِش، ٹیبُلر پریزنٹیشن آف ڈاٹا۔ شاباش۔ پریزنٹیشن مطلب گوٚو بیٚیہِ ڈاٹا شو کرُن، ایگزِبِٹ کرُن، چھا ٹھیٖک؟ اِن اے کلیئر فارم، تاکہِ it is easy to understand۔ شاباش۔ یہِ گژھِ سہل سمجھُن یہِ ڈاٹا۔ یا تِتھَے پٲٹھۍ اَتھ پٮ۪ٹھ اینالِسِس کرٕنۍ گژھِ سہل۔ پریزنٹیشن مطلب گوٚو تی۔ شاباش۔ وۄنۍ چھُ ییٚتھس مزیٖد ہُرِو اَتھ منٛز، یعنی ٹیبُلر پریزنٹیشن۔ کِتھ پٲٹھۍ کرون present? In the form of a table. Tabular presentation گوٚو جسٹ ییٚمہِ ساتہٕ تہِ أسۍ ڈاٹا پریزنٹ کرون، شاباش، اِن the form یا in terms of a table، چھا ٹھیٖک؟ تَتھ چھِ أسۍ وَنان ٹیبُلر پریزنٹیشن۔ یعنی یُس تہِ تۄہہِ ڈاٹا جمع کوٚروٕ، کلیکٹ کوٚروٕ، پَتہٕ تَتھ آرڈر دیُت، تَمہِ پَتہٕ بَنٲیِو تُہۍ تَتھ اکھ سپیشل اکھ ٹیبل اکھ، چھا ٹھیٖک؟ اکھ کلیئر ٹیبل اکھ، شاباش۔ اکھ سسٹمیٹک، یعنی اکھ سسٹمیٹک ٹیبل بَنٲیِو تُہۍ تَتھ، شاباش۔ اور یاد چھُ تھاوُن، ٹیبل ییٚمہِ ساتہٕ أسۍ ٹیبلُک چھِ کران، اَتہِ چھِ أسۍ، یعنی ییٚمہِ ساتہٕ أسۍ ٹیبل چھِ بَناوان یِتھ پٲٹھۍ، اَتھ منٛز چھِ زٕ چیٖز اَہم، یعنی اَمِکۍ مین یِم زَن زٕ پارٹس چھِ، شاباش۔ اکھ گٔے، یعنی یِم زَن ؤرٹِکلی اَسہِ یَتھ منٛز، یُس زَن پارٹ چھِ اَمِکۍ، یعنی یِم تہِ اَسہِ ؤرٹِکل پارٹ چھِ اَتھ بَنان، ؤرٹِکل سیکشنز چھِ بَنان، ؤرٹِکل حِصہٕ چھِ بَنان، چھا ٹھیٖک؟ یِمن أسۍ وَنان چھِ ؤرٹِکل ڈایسیکشنز۔ ؤرٹِکل ڈایسیکشنز، شاباش۔ یِم ؤرٹِکل، شاباش۔ یِم تہِ اَسہِ کھڑا پورشن چھِ بَنان، اَتھ منٛز پارٹس چھِ بَنان۔ مثال کے طور پر ییٚتہِ چھُ یہِ، یہِ چھُ اکھ پارٹ، چھا ٹھیٖک؟ ؤرٹِکلی، شاباش۔ یِمن چھِ أسۍ وَنان کالمز۔ کیٛاہ چھِکھ وَنان؟ کالمز۔ شاباش۔ یِم گٔے کالمز۔ یَتھ کٔژ کالم چھِ تیٚلہِ؟ سر، اکھ، زٕ، ژور۔ شاباش۔ سر، ژور۔ زٕے چھِ، اکھ، زٕ، ترٛےٚ۔ ژور کَتہِ چھِ؟ یس سر، یس سر۔ ترٛےٚ چھِنہ، ترٛےٚ کالم چھِ۔ کالم گٔے کھڑا۔ شاباش۔ کالم گٔے، یہِ نِیِو یِتھ پٲٹھۍ تُہۍ، گۄڈٕ نِمو أسۍ یِتھَے پٲٹھۍ، کالمٕے یوت بَنٲیِتھ۔ یس سر۔ وۄنۍ شاباش۔ یَتھ أکِس کٔژ کالم چھِ وۄنۍ؟ کالم گٔے ؤرٹِکل حِصہٕ چھِ اَسہِ۔ ؤرٹِکل گٔے یِم زَن کھڑا اعتبار اَسہِ حِصہٕ چھِ۔ شاباش۔ یِم چھِ ژور۔ یہِ گوٚو گۄڈٕنیُک کالم، یہِ مانہٕ سیکنڈ، یہِ مانہٕ تھٲڈ، یہِ مانہٕ فورتھ۔ شاباش۔ یِمن چھِ أسۍ وَنان ؤرٹِکل ڈایسیکشنز، چھا ٹھیٖک؟ یا کالمز۔ گوٚو سۭتۍ اَسہِ ووٚن اَتہِ بیٛاکھ حِصہٕ، بیٛاکھ پارٹ چھُ آسان ٹیبلُک یہِ، یعنی یِم اَسہِ ہارِزنٹل، تَتھ چھِ أسۍ وَنان ہارِزنٹل۔ یِتھ پٲٹھۍ چھِ یِم پارٹس، یِمن چھِ أسۍ وَنان ہارِزنٹل ڈایسیکشنز۔ یِم چھِ وۄنۍ، یِم چھِ بیٚیہِ پارٹس، سیکشنز، شاباش۔ ہارِزنٹل ڈایسیکشنز، شاباش۔ یِمن چھِ أسۍ وَنان، یِم تہِ ہارِزنٹلی آسن، شاباش، یِم تہِ اَسہِ پارٹس بَنن اَتھ ٹیبلس ہارِزنٹلی، یِمن چھِ أسۍ وَنان روز، شاباش۔ یِمن چھِ أسۍ وَنان روز۔ گوٚو روز کٔژ چھِ اَتہِ وۄنۍ؟ شاباش۔ تَلہٕ روز یَتھ ٹیبلس منٛز گوٚو، أسۍ نِمو گۄڈٕنِچی مِثال، آلریڈی چھِ دۄنوٕنی کامن، یعنی اعتبار۔ گوٚو 1، 2، 3، 4۔ روز تہِ بَنے فور، چھا ٹھیٖک؟ یہِ چھُنہٕ ضروٗری کینٛہہ اَسہِ آسن پرٛٮ۪تھ ساتہٕ، ییٚتھس ؤنِو تُہۍ فور فور آو تہٕ پرٛٮ۪تھ ساتہٕ چھِ روز گژھن آسٕنۍ برابر کالمس، نہ، اَسہِ چھُنہٕ تہِ مسلہٕ کینٛہہ۔ اَسہِ چھُ پَنُن ڈاٹا، یعنی پَنُن ڈاٹا کَرو أسۍ تِتھ پٲٹھۍ یَتھ منٛز سیٹ، یاد تھٲیزیو۔ ٹیبُلر پریزنٹیشن مطلبٕے گوٚو کہِ پَنُن ڈاٹا تھاوو أسۍ تِتھ پٲٹھۍ سجٲیِتھ یَتھ ٹیبلَس منٛز، اِن اے آرڈر، چھا ٹھیٖک؟ In a systematic order. Tabular presentation means, ہاں، شاباش، یعنی putting data within a table in a systematic order، یاد تھٲیزیو۔ پُٹِنٛگ اور ڈیٹا، چھا ٹھیٖک؟ Within a table in a systematic order، أکِس آرڈرس منٛز، شاباش۔ تَتھ چھِ أسۍ وَنان، یعنی تَتھ فارم، یعنی تَتھ شکلہِ، ییٚمہِ ساتہٕ أسۍ ڈاٹا یِتھ پٲٹھۍ کَرو شو، یِتھ پٲٹھۍ کَرو exhibit, we call that tabular presentation. سمجھ آوا؟ کِنہٕ چھُ بیٚیہِ سمجھاوُن؟ یس سر۔ شاباش۔ نو سر۔ سِمپلی، یُس تۄہہِ ڈاٹا کلیکٹ کوٚروٕ، چھا ٹھیٖک؟ تَمہِ پَتہٕ کوٚروٕ تۄہہِ کلاسِفاے، تَمہِ پَتہٕ دیُتوٕ تۄہہِ یَتھ، اَسہِ یُس زَن یہِ اوس، باسط رشیٖد، سُہ گوٚو آوُٹٕے نا، درٛاو۔ شاباش۔ یُس تہِ تۄہہِ ڈاٹا تَمہِ پَتہٕ کوٚروٕ کلاسِفاے، شاباش، تۄہہِ بَنٲیِو تۄہہِ گرُپٕس، تَمہِ پَتہٕ کٔرِہُن تُہۍ سُہ پُٹ وِدِن اے ٹیبل، أکِس ٹیبلَس اَندَر کٔرِہُن تُہۍ سُہ، شاباش، ضبط۔ شاباش، أکِس ٹیبلَس، تَتھ بَنٲیِو تُہۍ اَکھ ٹیبل اَکھ، شاباش، تَتھ چھِ أسۍ وَنان ٹیبُلر پریزنٹیشن آف ڈاٹا۔ اور سۭتۍ یُس یہِ ٹیبل بناونٕچ پراسیس چھِ، یاد تھٲیزیو، یۄس تہِ یہِ سٲرٕے ٹیبل بناونٕچ پراسیس، ٹیبل مطلبٕے گوٚو سِمپلی، ٹیبل کیٛاہ چھُ آسان؟ یہِ سٹیٹسٹِکل، یُس ییٚمہِ ساتہٕ تہِ أسۍ وَنو، ییٚتہِ چھُ اَسہِ ٹیبل مطلب سٹیٹسٹِکل ٹیبل، یعنی that very table which contains statistics، یاد تھٲیزیو۔ سٹیٹسٹِکل ٹیبل کیٛاہ گوٚو؟ یَتھ منٛز سٹیٹسٹِکس آسن، یَتھ منٛز نمبرز آسن، یَتھ منٛز کانٹِٹیٹِو ڈاٹا، چھا ٹھیٖک؟ یَتھ منٛز ڈاٹا آسہِ سِمپلی، یعنی سٹیٹسٹِکل ڈاٹا یَتھ منٛز آسہِ، سُہ گوٚو سٹیٹسٹِکل ٹیبل، شاباش۔ سٹیٹسٹِکل ٹیبل کیٛاہ گوٚو؟ شاباش۔ یہِ گوٚو systematic organization of data in columns and rows۔ یعنی کالمز تہٕ روزن منٛز ڈاٹا تھاوُن، چھا ٹھیٖک؟ سُے چھُ بناوان سٹیٹسٹِکل ٹیبل۔ ذہنس منٛز آوا؟ شاباش۔ ٹیبُلر پریزنٹیشن گوٚو simply presenting data in the form of a table، چھا ٹھیٖک؟ Putting your data within a table، چھا ٹھیٖک؟ In an attractive manner, in an ordered manner، چھا ٹھیٖک؟ In an ordered manner، شاباش۔ پتہٕ ووٚن مےٚ یۄس تہِ پراسیس، یعنی یۄس تہِ سٲرٕے کٲم چھِ کہِ أسۍ چھِ بناوان پوٗرٕ پنُن یُس زن یہِ ڈاٹا چھُ، شاباش۔ یُس یہِ پنُن یہِ ڈاٹا چھُ، شاباش، یہِ چھِ أسۍ یتھ ٹیبلس منٛز پُٹ کران، یہِ چھِ یتھ ٹیبلس منٛز تھاوان۔ اتھ سٲرسٕے پراسیس چھِ أسۍ ونان ٹیبُلیشن۔ کیٛاہ چھِس ونان؟ شاباش۔ ٹیبُلیشن۔ ٹیبُلیشن گٔے یِہوٚے، یہِ ڈاٹاہس ٹیبل بناوُن، چھا ٹھیٖک؟ ضروٗری کتھا تیٚلہِ ونو یُس یہِ پراسیس چھُ، یعنی ییٚمہِ ذٔریعہٕ أسۍ ٹیبل چھِ بناوان، تتھ سٲرسٕے پراسیس کیٛاہ چھِ أسۍ ونان؟ پراسیس ٹیبُلیشن، چھا ٹھیٖک؟ تتھ چھِ أسۍ ونان، یعنی یہِ گوٚو مطلب، یعنی ڈاٹا سِمپلی آرڈرلی ارینج کرُن۔ ٹیبُلیشن گٔے سۄ پراسیس ییٚمہِ تھرٛوٗ أسۍ ڈاٹا چھِ کران in a proper order arrange in terms of rows and columns۔ Tabulation چھِ أسۍ تٔتھۍ ونان۔ اور یہِ چھُ یاد تھاوُن سۭتۍ، ٹیبل مطلب گوٚو ایکچُوَل پریزنٹیشن، یۄس زن چھُ ڈاٹا اَسہِ، چھا ٹھیٖک؟ ٹیبل کیٛاہ چھُ؟ Actual presentation of data in terms of rows and columns، چھا ٹھیٖک؟ In the form of rows and columns۔ یعنی روزن تہٕ کالمن منٛز اصلی طور ایکچُولی ڈاٹا تھاوُن، سُہ گوٚو ٹیبل۔ ٹیبل چھُ بنان ییٚلہِ ٹیبُلیشن پراسیس گژھِ۔ ٹیبُلیشن گوٚو سسٹمیٹک آرڈرس منٛز ڈاٹا کرُن put within a table and rows، چھا ٹھیٖک؟ یعنی ٹیبُلیشن سۭتی چھُ بنان ٹیبل اَسہِ سِمپلی۔ یعنی اتھ پراسیس، اتھ ٹیبل بناونس کیٛاہ چھِ ونان؟ اتھ پراسیس چھِ ونان ٹیبُلیشن۔ چھُ یاد تھاوُن۔ ٹیبُلیشن۔ ٹیبُلیشن، چھا ٹھیٖک؟ آ۔ وۄنۍ وٕچھِو تُہۍ، ییٚتہِ چھُ اَسہِ یِوان، یہِ چھُ سہل سمجھُن کہِ یہِ چھُ، مثال کے طور کٲنٛسہِ ہٕنٛز ڈیفینیشن چھِ، tabulation involves the orderly and systematic presentation of numerical data in a form designed to elucidate the problem under consideration۔ یعنی تاکہِ یۄس تہِ اَسہِ، یعنی پرابلم یۄس تہِ اَسہِ سٹڈی کٔرمٕژ چھِ، چھا ٹھیٖک؟ سۄ یی برونٛٹھ کُن۔ یعنی، شاباش۔ یۄس تہِ اَسہِ پرابلم یَتھ مُتعلِق ڈاٹا کلیکٹ چھُ کوٚرمُت، سُہ ڈاٹا کَرُن پریزنٹ، چھا ٹھیٖک؟ In a form of a table، شاباش۔ گوٚو یہِ چھِ اَسہِ، ٹیبُلیشن چھِ اَسہِ سٲنۍ، یُس یہِ پوٗرٕ یہِ ٹیبُلر پریزنٹیشن یا ٹیبُلیشن مطلبٕے گوٚو تی کہِ سون یُس تہِ اَسہِ سٹڈی، کُنہِ سٹڈی مُتعلِق ڈاٹا کلیکٹ چھُ کوٚرمُت، کانٛہہ انویسٹیگیشن چھِ کٔرمٕژ، سُہ ڈاٹا کَرہون أسۍ، شاباش، یعنی اَصٕل پٲٹھۍ، رٕتۍ پٲٹھۍ کَرہون أسۍ یہِ، أسۍ دِمو تَتھ پراپر شکل وِدِن اَ ٹیبل۔ شاباش۔ وۄنۍ چھِ اَسہِ یعنی کمپوننٹس آف اَ ٹیبل، یعنی أسۍ وَنو پارٹس آف اَ ٹیبل۔ یعنی یہِ چھُ سون ٹیبل بَنیومُت۔ فار ایگزامپل، بہٕ نِمہٕ ییٚتھَس، بہٕ بَناوٕ ییٚتھَس، for example, income of the people نِمہٕ۔ یَتھ تھاوٕ بہٕ ناو۔ یُس یہِ ٹیبل چھُ، مےٚ کوٚر data collect, income of the people of Damhal، چھا ٹھیٖک؟ شاباش۔ پَتہٕ لیکھٕ بہٕ ییٚتھَس ؤری تہِ، چھا ٹھیٖک؟ 2021، فار ایگزامپل، 2021۔ یہِ چھا پٮ۪ٹھ کَنۍ ہیڈِنٛگ، أسۍ تھاوو ہُتھ پٲٹھۍ تہِ۔ یعنی بُکہِ پٮ۪ٹھ یا کانٛہہ ٹیبل ییٚتھَس بدل۔ تانۍ چھُس بہٕ وَنان مثال۔ یَتھ منٛز چھِ مثال کے طور پر آسان لیٖکھِتھ مےٚ، اگر مےٚ آسہِ یَپٲرۍ آسہِ مےٚ لیٖکھِتھ اِنکم، چھا ٹھیٖک؟ یَپٲرۍ تھاوٕ بہٕ اِنکم، یَپٲرۍ تھاوٕ بہٕ نمبر آف پیپل، یِتھ پٲٹھۍ أسۍ بَناوان اوترٕ نمبر آف پٔرسنز یا نمبر آف پیپل، شاباش۔ پَتہٕ لیکھٕ بہٕ یَپٲرۍ ڈاٹا وغیرہ، چھا ٹھیٖک؟ سۭتۍ دِمَس تَلہٕ کَنۍ ٹوٹل وغیرہ، چھا ٹھیٖک؟ شاباش۔ گوٚو اَتھ چھِ، یعنی اَتھ یُس یہِ ٹیبل چھُ آسان، اَتھ چھِ مُختٔلِف حِصہٕ۔ مےٚ چھُ مین تی سَمجھاوُن۔ اَتھ چھِ ڈِفرنٹ پارٹس۔ ٹیبل چھُ، اَتھ منٛز چھِ ڈِفرنٹ پارٹس۔ تِمن پارٹسن چھِ أسۍ وَنان کمپوننٹس آف ٹیبل تہِ، یاد تھٲیزیو۔ Yes, sir. Components of a table. Parts, اَتھ چھِ کمپوننٹس۔ کٕم کمپوننٹس چھِ، تِم وٕچھو أسۍ یِتھ پٲٹھۍ۔ تَتھ منٛز چھُ گۄڈٕنیُکُے یہِ کہِ ییٚمہِ ساتہٕ تہِ أسۍ کانٛہہ ٹیبل چھِ بَناوان، ڈاٹا پُٹ چھِ کَران، in the form of a table in terms of rows and columns، یُس یہِ ٹیبل چھُ آسان، أسۍ چھِ اَتھ اَکھ پراپر نمبر دِوان، یَتھ أسۍ وَنان چھِ ٹیبل نمبر۔ کیونکہ یہِ چھُ سٹارٹنگ، اس لیے گۄڈٕنیُک یُس زَن اَمیُک پارٹ، اَہم حِصہٕ چھُ، سُہ چھُ ٹیبل نمبر۔ Yes, sir. Table number. تَوَے وٕچھِو تُہۍ کِتابَن پٮ۪ٹھ، تَتہِ چھُ آسان لیکھِتھ ٹیبل نمبر 1، 2، 3، 4، 5 یا ٹیبل نمبر A، چھا ٹھیٖک؟ ٹیبل B، table C، چھا ٹھیٖک؟ آ۔ شاباش۔ ٹیبل، اکھ منٹ، بہٕ اَنہٕ ییٚتھَس پَنُن کانٛہہ۔ مےٚ ووٚن ٹیبل نمبر۔ ٹیبل نمبر کیٛاہ چھُ آسان؟ یا اَتھ چھُ آسان چاہے سُہ نمبر وایز آسہِ دِتھ، ٹیبل 1، 2، 3، 4، یا جسٹ آسہِ لیکھِتھ ٹیبل نمبر، یاد تھٲیزیو۔ کُنہِ ساتہٕ چھُ آسان لیکھِتھ جسٹ ٹیبل 1، 2، 3، 4، یعنی پننِس پننِس، شاباش۔ تُہۍ ما ؤنِو مےٚ، یہِ کیٛازِ چھُ اَسہِ، شاباش، یہِ ٹیبل نمبر کیٛازِ چھِ أسۍ دِوان؟ سر، ہُہ لوکیشن وٕچھنہٕ خٲطرٕ۔ اَمِچ لوکیشن کیٛاہ؟ سر، سہل گژھان۔ شاباش۔ مطلب کیٛاہ؟ تی لوگ، تۄہہِ ووٚنوٕ لوکیشن، مگر کیٛاہ مطلب سہل کیٛاہ؟ سر، اگر اَسہِ کینٛہہ ژھانٛڈُن آسہِ، سر، اَمہِ سۭتۍ چھُ سہل گژھان، أسۍ وٕچھو ڈایریکٹ ٹیبل نمبر کُس چھُ تہٕ ایوری ٹیبل۔ بیٚیہِ کانٛہہ چھا کینٛہہ یژھان وَنُن؟ Date, at is location. سر، ؤنِو تُہی۔ ٹھیٖک، لوکیشن سۄ چھِ صحیح، یعنی اَمہِ سۭتۍ چھِ اَسہِ تران فِکرِ۔ یعنی مثال کے طور پر اگر تۄہہِ کِتابہِ چھُو کُنہِ پیجس منٛز لیٖکھِتھ، اگر نہٕ یہِ ٹیبل نمبر آسی، اَسہِ گژھِ ہا پریشٲنی کینٛہہ، یہِ چھا ضروٗری دیُن ٹیبل نمبر؟ اگر شاباش۔ یہِ چھُ مےٚ پَنُن یہِ ؤرٕک اکھ، یہِ أنۍ مےٚ ییٚمہِ کُے ٹیبل لیٖکھِتھ ییٚتٮ۪س۔ ییٚتہِ چھُنہ لیٖکھِتھ پٮ۪ٹھٕ کَنۍ ٹیبل 4.2؟ یس سر۔ تُہۍ سکریٖن آوُٹ۔ یس سر۔ اگر نہٕ بہٕ ٹیبل نمبر دِمہٕ اَتٮ۪س، مےٚ چھُ باقٕے کہِ یہِ چھُ مےٚ، یعنی چھُ ٹیبل 4.2، مےٚ چھُ لیٖکھِتھ ییٚتھَس، یہِ چھُ مےٚ اِنڈِکیٹ کٔرِتھ ییٚتھَس، یعنی وِدِن ٹیکسٹ۔ مےٚ چھُ لیوٗکھمُت table 4.2 shows the estimates from the model where market inequality۔ پَتہٕ کیٛاہ چھُ، یہِ چھُ بدل دٔلیٖل۔ بہٕ زَن اَتھ زَن نہٕ لیکھَے بہٕ، بہٕ زَن تھاوٕ ییٚتھَس، ییٚتھَس چھُ مےٚ وۄنۍ لیوٗکھمُت اَمیُک ٹیبل 4.2۔ اگر بہٕ ییٚتھَس جسٹ لیکھٕ ہا ٹیبل، یا کِتابہِ منٛز آسہِ نہٕ تۄہہِ لیٖکھتھٕے یہِ نمبر، تُہۍ چھُوا باسان اَمہِ سۭتۍ گژھِ پریشٲنی؟ یس سر، گژھِ نا۔ یس سر۔ ضروٗری کتھا، اَسہِ یی نہٕ سمجھی، ما یی سمجھ؟ نو سر۔ اگر تُہۍ مثال کے طور پر اگر کُنہِ تہِ، یعنی کِتابہِ منٛز، کُنہِ تہِ سبقس منٛز، شاباش، یا کُنہِ تہِ بُکہِ منٛز، اتھ منٛز چھِ 100 ٹیبل، مگر نمبر چھُنہٕ کُنی لیٖکھِتھ۔ پتہٕ چھُ بُکہِ منٛز لیٖکھِتھ، ہے، فلٲنی ٹیبلس پٮ۪ٹھ چھو یہِ انفارمیشن، نمبر چھُنہٕ لیٖکھتھٕے۔ اَسہِ گژھِ سۄ ژھانٛڈٕنۍ سہل کِنہٕ مُشکِل؟ مُشکِل۔ شاباش۔ یہِ گژھِ نا؟ یعنی یہِ گژھِ مُشکِل۔ یس سر۔ انفارمیشن، ہاں، شاباش۔ یہِ انفارمیشن ژھانٛڈٕنۍ گژھِ واریاہ مُشکِل تیٚلہِ۔ گوٚو ٹیبل نمبر چھُ اَوَے، تاکہِ اَسہِ گژھِ ژھانٛڈنَس منٛز، لوکیٹ کرنَس منٛز، شاباش۔ ییٚلہِ ٹیبل نمبر چھِ أسۍ اَوَے دِوان کہِ ییٚمہِ ساتہٕ تہِ أسۍ ٹیکسٹس منٛز پَتہٕ وَنو یہِ ٹیبل نمبر دِمو، یعنی فلٲنی ٹیبلس پٮ۪ٹھ چھُ انفارمیشن، تَمہِ ساتہٕ سُہ ٹیبل ژھانٛڈُن گژھِ سہل تہٕ آسان۔ یَتھ أسۍ وَنان چھِ لوکیٹ کرُن، شاباش۔ ٹیبل لوکیٹ کرُن کیٛاہ گژھِ؟ سہل تہٕ آسان۔ تُہۍ وٕچھِو ییٚتھَس، یعنی ییٚتھَس چھُ مےٚ آلریڈی کہِ یہِ ٹیبل چھُ ییٚتھَس لیکھِتھ، ییٚتھَس چھُ لیکھتھٕے ٹیبل 4.2۔ یہِ چھُنہٕ ضروٗری أسۍ لیکھو نمبر، یعنی NO تہِ تھاوو سۭتۍ۔ أسۍ ہٮ۪کو جسٹ کیٛاہ لیکھِتھ؟ ٹیبل 4.2۔ چھا ٹھیٖک؟ أسۍ ہٮ۪کو لیکھِتھ 4.1 تہِ۔ یہِ چھُ پَتہٕ بدل، أسۍ کٕم نمبرز دِمو، سُہ چھُ، یعنی سُہ یی پَتہٕ برونٛٹھ کُن پانَے، یہِ چھُنہٕ تیوٗتاہ مسلہٕ کینٛہہ۔ أسۍ ہٮ۪کو لیکھِتھ اَتٮ۪س ٹیبل 1 تہِ۔ بِذٲتی چھِ مےٚ اَمہِ برونٛٹھ آلریڈی ٹیبلز یوٗز کٔرمٕتۍ، تَوَے یہِ چھُ مےٚ ژوٗرِم چیپٹر، یُس زَن مین سٹڈی چھِ میون، مےٚ پَنٕنۍ کٲم کہِ تَتھ منٛز چھُ مےٚ ژوٗرِم چیپٹر، بیٚیہِ چھُ مےٚ دوٚیِم ٹیبل یَتھ سبقَس منٛز یہِ، یعنی یُس مےٚ لیوٗکھمُت چھُ، تَوَے چھُس بہٕ لیکھان 4.2، یعنی سہل سمجھاونہٕ خٲطرٕ۔ چھا ٹھیٖک؟ گوٚو پَتہٕ گژھِ کٲنٛسہِ تہِ یہِ ژھانٛڈُن سہل، اما یہِ 4.2 کَتہِ چھُ؟ یہِ انفارمیشن کَتہِ چھِ؟ سمجھ آوا؟ تَوَے چھُ گۄڈٕنیُک اہم پارٹ چھُ یہِ کہِ ٹیبل ییٚمہِ ساتہٕ تہِ أسۍ پریزنٹ کرو data in the form of a table، أسۍ دِمو اَتھ پراپر ٹیبل نمبر، تاکہِ اَسہِ گژھِ ٹیبل، ییٚمہِ ساتہٕ تہِ اَسہِ واریاہ زیادٕ ٹیبلز آسن، یعنی ڈاٹاہَس ہیٚکن بٔنِتھ واریاہ ٹیبلز تہِ، شاباش، تَمہِ ساتہٕ گژھن اَسہِ تِم ٹیبل لوکیٹ کرٕنۍ سہل تہٕ آسان، تِم ژھانٛڈٕنۍ گژھن سہل تہٕ آسان۔ اور ٹیبلن ہٮ۪کو أسۍ دِتھ، مےٚ ووٚن یہِ تہِ، 1 2 3 4، یا کرہوکھ نمبرس اختیار، نتہٕ لیکھو AB تہِ، چھا ٹھیٖک؟ یا رومن چھَنہ اَسہِ آسان گِنتی، یا چھُنہٕ آسان فرسٹ، سیکنڈ، تھٲرڈ، چھا ٹھیٖک؟ سۄ تہِ ہٮ۪کو أسۍ استعمال کٔرِتھ، یہِ چھَنہٕ پریشٲنی کینٛہہ، شاباش۔ تَمہِ پتہٕ دوٚیِم کمپوننٹ، دوٚیِم پارٹ کیٛاہ چھُ؟ شاباش۔ أسۍ گژھو بیٚیہِ، یعنی ہُتھس، دوٚیِم اہم حصہٕ۔ Title of the table. یہِ دوٚیِم اہم ٹایٹل آو نا، یہِ گۄڈٕنیُک گوٚو ٹیبل نمبر، چھا ٹھیٖک؟ یہِ چھُ پٮ۪وان پرٛٮ۪تھ کُنہِ تھاوُن۔ یہِ چھِ أسۍ تھاوان ٹیبل نمبر، عموٗمی کیٛاہ چھِ أسۍ تھاوان یہِ؟ ٹیبلس ہیٚرٕ کَنہِ چھِ أسۍ دِوان ٹیبل نمبر۔ کُنہِ ساتہٕ وٕچھِو تُہۍ کُنہِ ٹیبلس ہیٚکہِ بۄنہٕ کَنہِ تہِ ٲسِتھ، تَتھ چھَنہٕ پریشٲنی کینٛہہ، مگر کُنہِ عموٗمی یُس زَن چھُ، چھا ٹھیٖک؟ سُہ چھُ آسان table number, table number 1، table number A یا کیٛاہ کینٛہہ تہِ آسٮ۪س۔ پَتہٕ چھُ دوٚیِم اہم، یعنی title of the table. Title of the table، شاباش۔ یعنی یُس تہِ مےٚ ڈاٹا چھُ وۄنۍ ٹیبلس منٛز، ٹیبل فارم، یہِ خبر کٔمِس سۭتۍ چھُ، کٔمۍ کوٚر اَتہِ سٲنۍ آواز ڈیمیج۔ یعنی یُس تہِ سون یہِ ٹیبل چھُ، اَتھ چھُ اَسہِ دیُن، اما یہِ انفارمیشن کَتھ مُتعلِق چھِ؟ یہِ چھَنا وَنٕنۍ اَسہِ؟ اَسہِ ہے تھوٚو یہِ ٹیبل بَنٲیِتھ، اَسہِ تھوٚو اَتھ منٛز ڈاٹا، تھوٚو اَسہِ in the form of rows, in the form of columns، شاباش۔ اَسہِ چھُ ضروٗری کَتھا اَتھ کیٛاہ دیُن وۄنۍ؟ یعنی اَتھ ٹایٹل اَکھ، ہے، یہِ کَمیُک ٹیبل چھُ، یہِ انفارمیشن ہے چھےٚ تہٕ کَمِچ چھِ؟ شاباش۔ یہِ انفارمیشن ہے یَتھ منٛز یہِ ڈاٹا چھُ اَتھ ٹیبلَس منٛز، یہِ کَتھ مُتعلِق چھُ؟ ہاں؟ یہِ کٕہُنٛد ڈاٹا چھُ؟ شاباش۔ تَوَے چھِ أسۍ وَنان۔ یا بیٚیہِ ترٛووُتھ یَلہٕ ژےٚ، یہِ گوٚو بیٚیہِ، خبر کٔمۍ ترٛوو یَلہٕ بیٚیہِ۔ اَتھ چھُ یِوان بیٚیہِ ماوُس کنٹرول۔ گوٚو، اَتھ چھُ، یعنی أسۍ چھِ دِوان پٮ۪ٹھ کَنۍ، یعنی ییٚمہِ ساتہٕ تہِ أسۍ ٹیبل فارمہِ منٛز ڈاٹا پرٛزنٹ کَرو، شاباش، پٮ۪ٹھ کَنۍ چھِ أسۍ دِوان، ییٚتہِ اَسہِ دیُت گۄڈٕنٮ۪تھ ٹیبل نمبر، یعنی ٹیبل 1 2 3 4، تَمہِ پَتہٕ چھُ دوٚیِم پارٹ۔ أسۍ ہٮ۪کو یہِ ٹیبل نمبر بۄنَس تہِ ترٛٲوِتھ یا ٹیبلَس سۭتۍ تہِ۔ یعنی ٹیبل نمبرَس سۭتۍ تہِ ہٮ۪کو یہِ ٹایٹل یِکُنَتھ لیٖکھِتھ، شاباش۔ یا ٹیبل نمبر بۄنہٕ ہٮ۪کو أسۍ ترٛٲوِتھ کیٛاہ، شاباش؟ یعنی بہٕ لیکھٕ گۄڈٕنٮ۪تھ ٹیبل نمبر پٮ۪ٹھ کَنۍ، پننِس ٹیبلس لیکھٕ بہٕ نمبر، مثال کے طور نمبر 1، تَمہِ پتہٕ دِمہٕ بہٕ تَتھ ٹایٹل۔ ٹایٹل لیکھٕ بہٕ، فار ایگزامپل، مےٚ وَنیٛاو تۄہہِ وٕنۍ اِنکم آف the people, یُس مےٚ انفارمیشن چھِ، یعنی یۄس مےٚ سٹڈی کٔرمٕژ چھِ، سٹڈی کَتھ مُتعلِق چھُ، تی چھُ مےٚ وَنُن، یہِ ڈاٹا کُہُنٛد چھُ۔ شاباش۔ ٹایٹل مطلبٕے گوٚو تی، چھا ٹھیٖک؟ یعنی یۄس تہِ میٲنۍ، شاباش، یعنی یۄس مےٚ ہیڈنگ دِمہٕ، شاباش، پننِس ٹیبلس، یہِ کۄس انفارمیشن چھُ کنٹین کران، چھُ یاد تھاوُن۔ ضروٗری کتھا دپان، یہِ گژھِ آسُن، یُس زن یہِ چھُنہ آسان ٹیبل، ٹیبلُک ٹایٹل یوٗتاہ مضبوٗط آسہِ، یعنی توے چھِ أسۍ ونان، عموٗمی چھِ أسۍ کران بولڈ لیٹرس استعمال اتھ منٛز، بولڈ۔ موٹہِ موٹہِ، یعنی یِم تہِ أسۍ لیکھان چھِ یِم لیٹرس ناو اتھ، چھا ٹھیٖک؟ یِم تہِ أسۍ ناو چھِ لیکھان اتھ ٹایٹل، سُہ چھُ آسان اِن بولڈ فارم۔ بولڈ گوٚو موٚٹ، چھا ٹھیٖک؟ سمجھ آوا؟ چھُنہ، اَسہِ چھُ آسان یَتھ منٛز، کمپیوٗٹرس منٛز چھُ آسان یہِ، ییٚمہِ ساتہٕ أسۍ لیکھان چھِ، یعنی بولڈ فارم۔ سُہ ہاوٕ بہٕ وٕنہِ ہُتہِ، یعنی پرٛیکٹِکلی شکل اکھ، یعنی بولڈ کَتھ چھِ أسۍ وَنان؟ یعنی بولڈ لیٹرسن منٛز، یعنی یُس زَن دوٗری اَتھِ یی۔ اور یہِ گژھِ آسُن اٹریکٹِو تہِ۔ یُس تہِ ٹایٹل کیٛاہ چھُ آسان؟ یعنی ٹایٹل گژھِ آسُن، شاباش، یہِ گژھِ اٹریکٹِو آسُن، تاکہِ یہِ کرِ پانس، یُس تہِ اتھ وٕچھن وول چھُ، پرن وول چھُ اتھ ٹیبلس، اتھ نظر دِنہٕ وول چھُ، تٔمِس گژھِ یہِ پانس کُن اٹریکٹ کرُن۔ یعنی انفارمیشن گژھِ تِتھ پٲٹھۍ سجٲیِتھ آسٕنۍ، یعنی یہِ ٹایٹل گژھِ تِتھ پٲٹھۍ، کیٛازِ ییٚلہِ ٹایٹل پانس کُن اٹریکٹ کرِ، تیٚلی پرِ نا سُہ ٹیبل تہِ۔ ٹیبلس منٛز کُس ڈاٹا چھُ، چھا ٹھیٖک؟ اس لیے گژھِ آسُن اٹریکٹِو فارمہِ منٛز، شاباش۔ پتہٕ چھِ ونان، یہِ گژھِ آسُن سۭتۍ، یُس سون یہِ ٹیبلُک یُس یہِ ٹایٹل آسہِ، یُس زن اتھ ناو آسہِ، سُہ گژھِ آسُن سمپل، یعنی آسان۔ یہِ گژھِ نہٕ زیادٕ تِم پیچیدٕ الفاظ آسٕنۍ کینٛہہ، یُس نہٕ سمجھی یی۔ یہِ گژھِ آسُن کلیئر، کلیئر کٹ گژھِ آسٕنۍ۔ اما یہِ کیٛاہ چھُ، اتھ منٛز کۄس انفارمیشن چھِ ٹیبلس منٛز، کلیئر گژھِ سُہ آسُن۔ بیٚیہِ گژھِ نہٕ زیادٕ زیوٗٹھ تہِ آسُن کینٛہہ، یہِ گژھِ آسُن شارٹ، یہِ گژھِ آسُن لۄکُٹ، چھا ٹھیٖک؟ اتھ گژھِ آسٕنۍ ترٛےٚ خصوٗصیت۔ اکھ گژھِ آسُن یہِ سمپل فارمہِ منٛز، کمپلیکس وٲرڈنگ گژھِ نہٕ آسٕنۍ کینٛہہ، کلیئر گژھِ آسُن۔ شاباش، شاباش۔ تِتھَے پٲٹھۍ یہِ گژھِ آسُن شارٹ، یہِ گژھِ نہٕ زیوٗٹھ زیادٕ آسُن، یعنی ییٚمہِ ساتہٕ تہِ ٹیبلُک ٹایٹل، سُہ گژھِ نہٕ زیادٕ زیوٗٹھ آسُن کینٛہہ۔ یِم خصوٗصیت گژھن اتھ آسنہِ۔ سۭتۍ أسۍ چھِ وَنان، ییٚمہِ ساتہٕ تہِ أسۍ وَنو، ہے، ٹایٹل، بیسٹ ٹایٹل کُس چھُ؟ بیسٹ ٹایٹل چھُ سُہ کہِ یُس زَن اَسہِ وَنہِ کہِ یۄس زَن اَتھ انفارمیشن چھِ اَتھ ٹیبلَس منٛز، چھا ٹھیٖک؟ یہِ کَتھ مُتعلِق چھُ؟ یو، کیٛاہ چھُ کران سایڈَس؟ سایڈ سُہ تھٲیِو یہِ میوٗٹ، أمِس کینٛہہ پریشٲنی چھِ۔ سُہ گوٚو میوٗٹ گۄڈٕنٮ۪تھ تھاوُن، اَتھ گوٚو کرُن پَتہٕ باقٕے کاروٲیی۔ گوٚو اَسہِ ووٚن یُس یہِ ٹایٹل آسہِ، ٹایٹل آف the table, تَتھ منٛز گژھن آسٕنۍ یِم کینٛہہ خصوٗصیت، یعنی کیٛاہ؟ سُہ گژھِ اکھ اَسہِ وَنُن، یہِ سٹڈی کَتھ مُتعلِق چھِ، یعنی پرابلم انڈر کنسِڈریشن۔ اَسہِ چھِ وَنان پرابلم، یعنی یہِ سٹڈی، شاباش، یہِ کَتھ مُتعلِق چھِ، سۄ گژھِ سۄ انفارمیشن اَسہِ دِنۍ۔ سۭتۍ یہِ کَتھ ٹایمَس درمیان چھِ آمٕژ کرنہٕ، ٹایم، چھا ٹھیٖک؟ Time period. یہِ کَتھ ٹایمَس درمیان چھِ یہِ سٹڈی گٔمٕژ، یہِ ڈاٹا کَمہِ ٹایمُک چھُ؟ یِتھ پٲٹھۍ مےٚ وٕنۍ وَنیٛاو تۄہہِ، بہٕ لیکھٕ title of the table, for example, مےٚ کٔر لُکَن ہٕنٛز income, income of the people. شاباش۔ اَتھ منٛز گژھِ مےٚ آسُن، اما کَمہِ ؤریِچ چھِ؟ یہِ چھا 2020 چھا، 2021 چھا، چھا ٹھیٖک؟ یا واریاہ time period, within time period, یہِ چھا 2010 پٮ۪ٹھ 2020 تام؟ گوٚو سُہ ٹایم پیٖریڈ تہِ گژھٕ بہٕ اَتھَس لیکھُن، یعنی 2020، بہٕ لیکھٕ اِن 2021۔ سۭتۍ، یہِ ٹایمَس سۭتۍ سۭتۍ کیٛاہ گژھِ مےٚ یہِ وَنُن؟ ترٛیٚیِم گوٚو، یعنی پلیس، کَمہِ جایہِ ہٕنٛز انفارمیشن چھِ یہِ؟ ییٚمہِ ساتہٕ آف the people, اَسہِ ووٚن نا سایڈَس منٛز ؤنِو تُہۍ۔ اَسہِ ووٚن، أسۍ دِمو گۄڈٕنٮ۪تھ، یعنی ٹیبلَس دِمو أسۍ ٹایٹل، یہِ وَنو أسۍ، یہِ سٹڈی کَتھ مُتعلِق چھِ۔ مےٚ ووٚن سُہ ایگزامپل، فار ایگزامپل، اَسہِ کٔر ڈاٹا چھُ اَسہِ تھوٚمُت ٹیبل فارمہِ منٛز، اِنکم آف the people. پَتہٕ وَنہٕ بہٕ کَمہِ ؤریِچ اِنکم چھُس بہٕ وَنان، یہِ چھِ لُکَن ہٕنٛز اِنکم ہاوان۔ ٹایم پیٖریڈ کیٛاہ چھُ؟ گوٚو دوٚیِم خصوٗصیت ٹایٹلَس منٛز گژھِ یہِ تہِ آسُن آمُت لیکھنہٕ، ٹایم پیٖریڈ کُس چھُ۔ سۭتۍ کَمہِ جایہِ ہٕنٛز انفارمیشن چھِ، پلیس، پلیس آف سٹڈی، چھا ٹھیٖک؟ تِتھَے پٲٹھۍ اَسہِ کَمہِ اعتبار چھُ ڈاٹا کوٚرمُت کلاسِفاے؟ شاباش۔ گوٚو یہِ گژھِ آسُن، یِمن اَتہِ یہِ انفارمیشن گژھِ آسٕنۍ اَتھ منٛز۔ یعنی یہِ گژھِ آسُن، ٹایٹل گژھِ آسُن سمال، شارٹ گژھِ آسُن، لۄکُٹ گژھِ آسُن، مگر کم سے کم گژھن یِم چیٖز اَتھ منٛز آسٕنۍ مینشن کٔرِتھ۔ یہِ سٹڈی کَتھ مُتعلِق چھِ، ٹایم پیٖریڈ کیٛاہ چھُ، جاے کَمہِ اعتبار چھِ، کَتھ بُنیادَس پٮ۪ٹھ چھُ اَسہِ ڈاٹا کوٚرمُت کلاسِفاے، چھا ٹھیٖک، جینڈر چھا یا باقٕے آکِپیشن اعتبار چھا ڈاٹا کلاسِفاے کوٚرمُت، گوٚو سُہ نیچر آف کلاسِفِکیشن تہِ گژھو أسۍ وَنٕنۍ۔ گوٚو مثال کے طور بہٕ لیکھٕ ییٚتھَس، اِنکم آف، یعنی بہٕ دِمہٕ ییٚتھَس ٹایٹل، مےٚ کٔر اِنکم آف the people, چھا ٹھیٖک؟ بہٕ لیکھٕ مثال کے طور پر اِنکم آف میلز۔ دمحال۔ لیکھ ییٚتہِ monthly income. Monthly income of males in Damhal in 2021۔ شاباش۔ یعنی منتھلی انکم کٔمِس ہم یا منتھلی ارننگ ہٮ۪کہٕ ہا بہٕ اَتھ لیٖکھِتھ۔ منتھلی ارننگ آف میلز۔ میلز مطلب گوٚو، یہِ گوٚو مےٚ کلاسِفاے۔ یہِ چھِ یِم زَن یہِ مرد چھِ تِہنٛزٕے یوت۔ اِن دمحال اِن 2021، یہِ گوٚو ٹایم اعتبار۔ دمحال گٔے پلیس، چھا ٹھیٖک؟ انکم چھِ مےٚ کٔرمٕژ، یہِ چھِ سٹڈی ٲسمٕژ مےٚ، یعنی انکم میلز اعتبار گوٚو جنڈر اعتبار، یعنی یہِ کوٚر مےٚ کلاسِفاے۔ شاباش۔ یہِ چھُ یاد تھاوُن۔ ٹایٹلس منٛز گژھِ یِم صفات آسٕنۍ۔ ییٚتَس وَنیٛاو مےٚ، یعنی یُس زَن وٕنۍ ہایے اَسہِ اکھ پِکچر، یہِ چھُ وۄنۍ، یعنی یہِ چھُ بیٚیِس مُتعلِق، مگر اَسہِ گژھِ سمجھنس منٛز اَتھ منٛز سہل۔ یہِ کَرو أسۍ بیٚیہِ تۄہہِ سۭتۍ شِیر۔ ییٚتھَس چھُ مےٚ لیٖکھمُت، مثال کے طور پر، یُس مےٚ یہِ ٹیبلٕچ انفارمیشن چھِ، یہِ کَتھ مُتعلِق چھِ؟ ییٚتہِ چھُ یَتھ ناو لیٖکھِتھ۔ یہِ کیٛاہ آو نا تۄہہِ نوٚو؟ Fixed and random effects. بہٕ اگر وٕچھ، یَتھ ما چھُ بۄنہٕ اَکھ ٹیبل اَکھ، تیٚلہِ کَرٕ بہٕ سُے تۄہہِ سۭتۍ ریفر۔ یہِ چھُ مےٚ ییٚتہِ ہاوان، مثال کے طور پر ٹیبل 4.3، 4.B، point 3، یہِ چھُ مےٚ ناو اَتھ، یعنی ٹیبل نمبر۔ پَتہٕ چھُ مےٚ یَتھ ناو، یُس زَن ٹایٹل چھُ، یہِ دیُتمُت، میٖن اینڈ سٹینڈرڈ ڈیویشن۔ یِم چھِ میتھڈ اَتھ منٛز، یعنی یہِ چھُ تِم ایسٹِمیٹس ہاوان of the main variables for individual countries، یعنی یہِ چھُ پرٛٮ۪تھ کُنہِ کنٹری ہُنٛد، چھا ٹھیٖک؟ انڈیویجول کنٹری گوٚو، ییٚتہِ چھُ پَتہٕ بٕتھِ اَتھ لیٖکھِتھ، یعنی پرٛٮ۪تھ کُنہِ کنٹری ہُنٛد ڈاٹا چھُ یہِ۔ مین ویریبل کیٛاہ چھِ، تِم چھِ ییٚتٮ۪تھ دِتھ، مارکیٹ گِنی وغیرہ، گوٚو مین ویریبل، یعنی کَتھ مُتعلِق چھُ ڈاٹا، گوٚو انفارمیشن چھِ مےٚ ییٚتہِ دِتھ۔ ییٚتٮ۪تھ چھُنہٕ مٮ۪نشن کٔرِتھ کینٛہہ، مگر أسۍ ہٮ۪کو تیُتھ ٹیبل تہِ کُنہِ جایہِ وٕچھِتھ، بیٚیہِ ساتہٕ وٕچھو۔ اَسہِ ووٚن اَتھ منٛز گژھن آسٕنۍ کینٛہہ چیٖز، چھا ٹھیٖک؟ اَکھ گوٚو سٹڈی کَمِچ چھِ، کَمہِ جایہِ ہٕنٛز چھِ، شاباش، اور کَتھ ٹایمَس پٮ۪ٹھ چھِ، ڈاٹا کَمہِ آیہِ چھُ آمُت کلاسِفاے کرنہٕ، یہِ گژھِ ٹیبلَس منٛز مٮ۪نشن آسُن۔ یُس زَن ٹایٹل چھُ ٹیبلَس منٛز، سُہ گژھِ اَسہِ مٮ۪نشن کَرُن تَتھ منٛز۔ دوٚیِم پارٹ چھُ یہِ۔ ترٛیٚیِم پارٹ چھُ یعنی ہیڈ نوٹ۔ یس سر۔ ہیڈ نوٹ مطلب گوٚو، یعنی ییٚمہِ ساتہٕ تہِ اَسہِ، اگر اَسہِ سون ٹایٹل چھا ٹھیٖک، تَتھ منٛز ہیٚچھ نہٕ اَسہِ سٲرٕے انفارمیشن مٮ۪نشن کٔرِتھ کینٛہہ۔ یعنی یُس اَسہِ ٹایٹل دیُت پٮ۪ٹھ کَنۍ، چھا ٹھیٖک؟ یُس مےٚ وٕنکیٚن وٕنۍ دیُت، ٹایٹل چھُ monthly income of males in Damhal in 2020۔ شاباش۔ اگر اَسہِ ٹایٹل لیوٗکھ منتھلی earning of males in Damhal in 2021۔ یہِ گوٚو ٹایٹل، چھا ٹھیٖک؟ اگر نہٕ اَتھ منٛز کینٛہہ انفارمیشن آسہِ، توتہِ روٗز دِنَے۔ یعنی یُس أسۍ سمجھان چھِ، یہِ چھُ اَسہِ ضروٗری وَنٕنۍ، چھا ٹھیٖک؟ سۄ ہیٚچھ نہٕ اَسہِ دِتھ ہُتھ منٛز ٹایٹلس منٛز کینٛہہ۔ أسۍ چھِ بۄنہٕ کَنہِ برٛیکٹن منٛز سۄ دِوان۔ مثال کے طور پر، بہٕ وَنہٕ یہِ منتھلی ارننگ، ارننگ گوٚو یعنی کموو یوٗتاہ یِمو۔ بہٕ وَنہٕ یہِ ہسا چھُ رُپیٖز ٹٔرمن منٛز، یعنی میجرمنٹ یوٗنٹ۔ چھا ٹھیٖک؟ یا تھاوزنڈس، بہٕ لیکھٕ یِتھ پٲٹھۍ، یا 1000 رُپیٖز، بہٕ چھُس کُنہِ ساتہٕ کران تَمہِ خٲطرٕ استعمال 000، 00 گٔے ترٛےٚ زیٖرو گٔے تھاوزنڈس، یا بہٕ لیکھٕ جسٹ 1000، چھا ٹھیٖک؟ پَتہٕ لیکھٕ سۭتۍ رُپیٖز۔ یعنی یُس مےٚ یہِ انفارمیشن بۄنہٕ کَنہِ ٹیبلس منٛز چھِ دِتھ، یہِ ہسا چھُ، یہِ چھُ دِتھ ساسن منٛز۔ بیٚیہِ سۭتۍ یہِ چھُ یُس زَن میجرمنٹ یوٗنٹ، سُہ کیٛاہ چھُ؟ رُپیٖز۔ گوٚو یۄس یہِ انفارمیشن، یہِ کَرٕ بہٕ مٮ۪نشن، تَتھ چھِ أسۍ وَنان ہیڈ نوٹ۔ کیٛاہ چھِس وَنان؟ Head note. Head note. تِتھَے پٲٹھۍ کُنہِ ساتہٕ چھِ اَسہِ آسان یَتھ ریگارڈنگ ڈاٹا، یعنی اَسہِ چھُ، یعنی پروڈکشن، یعنی ایگریکلچرس منٛز کوتاہ گوٚو پروڈیوس، چھا ٹھیٖک؟ ایگریکلچر پروڈکشن کۭژاہ درٛایہِ ییٚمہِ ؤری؟ أسۍ چھِ یاد تھاوان، یعنی تَتھ چھُ میجرمنٹ یوٗنٹ اَسہِ، یعنی أسۍ چھِ نِوان ملین ٹنز۔ تَتھ چھُ پٮ۪ٹھ کَنہِ آسان لیکھِتھ ایگریکلچرل پروڈکشن، چھا ٹھیٖک، اِن انڈیا۔ أسۍ لیکھو یِتھ پٲٹھۍ، یا بہٕ لیکھٕ سمپل طور رائس پروڈکشن۔ In India in 2021۔ یہِ گوٚو ٹایٹل، چھا ٹھیٖک؟ بۄنہٕ کَنہِ لیکھٕ بہٕ اَتھ برٛیکٹَس منٛز ترٛاوَن بہٕ اَتھ، اما یُس مےٚ یہِ پروڈکشن میٖنمٕژ چھِ، اَتھ میجرمنٹ یوٗنٹ کُس چھُ؟ سُہ لیکھٕ بہٕ مثال کے طور پر، تَتھ چھُ آسان لیکھِتھ MT عام طور۔ MT گوٚو مِلیَن ٹنٕز، چھا ٹھیٖک؟ یا ہٮ۪کہٕ بہٕ پوٗرٕ لیکھِتھ، یعنی مِلیَن ٹنٕز۔ گوٚو یہِ اِنفارمیشن یۄس نہٕ مےٚ ہوٚتھس ٹایٹلس منٛز ہیٚچ دِتھ کینٛہہ، سۄ کَرٕ بہٕ وۄنۍ مٮ۪نشن کَتھ منٛز؟ یعنی بۄنہٕ کَنہِ، اَمہِ بۄنہٕ کَنہِ، یُس یہِ بۄنہٕ کَنہِ یہِ برٛیکٹن منٛز آو، شاباش۔ یُس یہِ برٛیکٹن منٛز یہِ بۄنہٕ کَنہِ آو، یُس مےٚ لیوٗکھ MT یعنی مِلیَن ٹنٕز، یہِ بَنیو یَتھ أسۍ وَنان چھِ ہیڈ نوٹ۔ گوٚو یُس زَن یہِ اکھ پارٹ، اَتھ چھِ أسۍ وَنان ہیڈ نوٹ۔ گوٚو یہِ چھُ آسان ٹایٹلس بۄنہٕ کَنہِ یہِ اِنفارمیشن، چھا ٹھیٖک؟ یۄس اَسہِ ضروٗری چھِ سَمجھان کہِ مٮ۪نشن یِنۍ کرنہٕ، حالانکہِ یہِ آیہِ نہٕ ہۄتھ منٛز ٹایٹلس منٛز ہیٚچ نہٕ اَسہِ اِنفارمیشن دِتھ کینٛہہ، اس لیے چھِ أسۍ کران اَمہِ خٲطرٕ ہیڈ نوٹ استعمال۔ اَمہِ پَتہٕ چھُ بیٛاکھ پارٹ، یعنی بیٛاکھ کمپوننٹ ہیڈ نوٹ پَتہٕ۔ تَتھ چھِ أسۍ وَنان، وۄنۍ اوٚتانٮ۪تھ اوس یہِ ٹیبلہٕ نٮ۪بر، اوٚتانٮ۪تھ کیٛاہ اوس یہِ؟ یعنی یہِ اِنفارمیشن، یہِ ٹایٹل، ٹیبل نمبر، یہِ چھا ٹیبلس أنٛدٕرۍ کِنۍ کِنہٕ ٹیبل نیٚبٕرۍ کِنۍ؟ سر، یہِ چھُ أنٛدٕرۍ کِنۍ اَتھ۔ شاباش۔ تو یُس اوٚتانٮ۪تھ اَسہِ ووٚن، ٹایٹل، ٹیبل نمبر۔ شاباش۔ سر، یہِ نیٚبرٕ کَنہِ ٹیبلس۔ یہِ چھا ٹیبلس أنٛدرٕ کَنہِ کِنہٕ ٹیبلس نیٚبرٕ کَنہِ؟ سر، نیٚبر کِنۍ، نیٚبر، نیٚبر۔ اور سۭتۍ ووٚن اَسہِ، یِم زَن سورُے چھُ عام طور ٹیبل نمبر، ٹایٹل، یہِ چھِ أسۍ ٹیبلس پٮ۪ٹھ کَنۍ دِوان، یعنی ہیٚرِ کَنۍ۔ نیٚبٕرۍ کِنۍ ٹیبلس، آوُٹ سایڈ ٹیبل، مگر ہیٚرمِس سایڈس، چھا ٹھیٖک؟ پٮ۪ٹھ کَنۍ، شاباش۔ وۄنۍ چھُ یُس زَن ٹیبل چھُ اَمہِ پَتہٕ ٹیبلس منٛز، یعنی اَتھ منٛز تہِ چھِ أسۍ، وۄنۍ چھُ اَہم یِہوٚے، یُس زَن ٹیبلس منٛز، اَتھ تہِ چھِ پَنٕنۍ پارٹ، شاباش۔ اَتھ منٛز چھُ گۄڈٕنیُک اَہم پارٹ، یَتھ أسۍ وَنان چھِ، شاباش، سٹبس۔ سٹبس۔ سٹبس مطلب گٔے یِم تہِ مےٚ روز چھِ، روز یِم زَن چھِ مےٚ، چھا ٹھیٖک؟ تِہُنٛد ٹایٹل۔ شاباش۔ یِم تہِ مےٚ روز چھِ اَتھ ٹیبلس منٛز، تِہُنٛد ٹایٹل۔ یعنی بِذٲتی یہِ چھُ مےٚ وَنان، سُہ ٹایٹل چھُ مےٚ دَپان، یعنی سٹبس چھُ مےٚ وَنان، اما یۄس یِمن منٛز یِم روز چھِ، یِمن منٛز کۄس اِنفارمیشن چھِ، یہِ کیٛاہ چھُ مےٚ ہاوان؟ سمجھ آو بہٕ کیٛاہ چھُس وَنان؟ شاباش۔ بہٕ نِمہٕ یِتھ پٲٹھۍ مِثال۔ بہٕ نِمہٕ سٹوٗڈنٹن ہُنٛد ڈاٹا، چھا ٹھیٖک؟ یَپٲرۍ نِمہٕ بہٕ، بہٕ کَرٕ ییٚتھَس مٮ۪نشن کلاس۔ بہٕ نِمہٕ ییٚتھَس بایز۔ شاباش۔ ییٚتھَس نِمہٕ گٔرلٕز۔ یَپٲرۍ نِمہٕ بہٕ وۄنۍ کلاس، یعنی 11th، class 12th۔ شاباش۔ تَلہ ؤنِو مےٚ تُہۍ، یَتھ منٛز روز ہُنٛد ٹایٹل کُس چھُ؟ ہاں، روز۔ تَمیُک یعنی روز۔ سر، یہِ کلاس۔ کلاس، یعنی سۭتۍ تَتھ منٛز کیٛاہ چھُ بیٚیہِ؟ پَتہٕ کُس کُس چھُ؟ یعنی یہِ 11th چھا ٹھیٖک؟ یا 11th، 12th چھا ٹھیٖک؟ یہِ چھُنا روز ٹایٹل؟ یہِ بَنیو، یۄس مےٚ اِنفارمیشن چھِ دِوان۔ گوٚو اَتھ چھِ أسۍ وَنان سٹب، اَتھ چھُ سِمپلی ناو سٹبس۔ یعنی یُس تہِ میٲنِس ٹیبلس منٛز یِم تہِ روز چھِ، یُس تہِ تِمن بہٕ ٹایٹل دِمہٕ، شاباش، یۄس تہِ تِہنٛدِ خٲطرٕ بہٕ ہیڈنگ کَرٕ استعمال، یاد تھووا؟ شاباش۔ تَتھ ٹایٹلس چھِ أسۍ وَنان، شاباش، یِمن روز ہٕنٛدٮ۪ن ٹایٹلن، تَتھ چھِ أسۍ وَنان سٹبس۔ تَتھ برعکس، وۄنۍ چھِ مےٚ اَتھ منٛز کالمز تہِ۔ گوٚو کالمز اعتبارو، کالمز چھِ مثال کے طور پر، کالمز چھِ کالم دوٚیِم تہٕ ترٛیٚیِم۔ یِم کالم چھِ لیٖکھِتھ، مثال مےٚ چھُ لیٖکھِتھ کالم گۄڈٕنِکِس کلاس، یَتھ منٛز کالمس منٛز چھُ کلاس لیٖکھِتھ، دوٚیمِس کالمس منٛز چھُ بایز، ترٛیٚیمِس منٛز چھِ گٔرلٕز۔ یِم تہِ چھِنا ٹایٹل، بۄتھِ چھِ اِنفارمیشن پَتہٕ۔ پَتہٕ دِتھ۔ یِمن چھِ وَنان کیپشن۔ یِمن چھِ أسۍ وَنان کیپشن۔ کیٛاہ چھِکھ وَنان؟ کیپشن۔ کیپشن۔ بیٛاکھ پارٹ چھُ اَتھ یہِ۔ گوٚو یہِ چھُ ٹیبلس منٛز اَہم، ہاں، اَہم کمپوننٹ۔ یِم تہِ مےٚ کالمن منٛز یۄس زَن اِنفارمیشن چھِ، یہِ کیٛاہ اِنفارمیشن چھِ، کُہٕنٛز اِنفارمیشن چھِ، تَتھ چھِ أسۍ وَنان کیپشن۔ شاباش۔ اور کُنہِ ساتہٕ چھِ یہِ تہِ چانسز، یاد تھٲیزیو، کُنہِ ساتہٕ چھِ أسۍ کیپشن، یعنی یُس یہِ سُہ اَسہِ لیوٗکھ ییٚتٮ۪تھ بایز گٔرلٕز، أسۍ چھِ مزیٖد کُنہِ ساتہٕ اَتھ فٔردر ڈِوایڈ کران، تَتھ چھِ أسۍ وَنان سب ہیڈنگ، چھا ٹھیٖک؟ یعنی اَسہِ چھُ باسان کُنہِ ساتہٕ یُس یہِ کیپشن، شاباش، اَتھ چھُ اَسہِ کُنہِ ساتہٕ پٮ۪وان مزیٖد اَتھ حِصہٕ کَرٕنۍ، یعنی مزیٖد پٮ۪وان یہِ ڈِوایڈ کَرٕنۍ۔ بہٕ لیکھٕ ہا ییٚتھَس بایز، اَتھ منٛز اَنہٕ ہا بہٕ پَتہٕ، شاباش، یعنی مزیٖد یہِ اَنہٕ بہٕ ییٚتھَس، یا یعنی یُس بہٕ سَمجھاوُن چھُس یَژھان۔ ییٚتہِ لیوٚکھ مےٚ کلاس، پَتہٕ لیکھٕ بہٕ بایز، گٔرلٕز، چھا ٹھیٖک؟ ییٚتہِ لیکھٕ بہٕ پَتہٕ 11، 12 تھاوٕ بہٕ بۄنہٕ کَنہِ، 11 تہٕ 12۔ مگر تَمہِ برونٛٹھ کیٛاہ کَرٕ بہٕ؟ بایز تہٕ گٔرلٕز، اَتھ کَرٕ بہٕ بیٚیہِ بَناو بہٕ اَتھ زٕ پارٹ۔ بہٕ وَنہٕ اَتھ مثال کے طور پر، یِم زَن روٗرل ایریازو پٮ۪ٹھ چھِ، یِم زَن أربن ایریازو پٮ۪ٹھ چھِ۔ Rural areas, urban areas. ہُہ، یہِ چھَنا ہیڈنگٕے وۄنۍ؟ شاباش۔ مگر یہِ کیٛاہ بَنے وۄنۍ؟ یہِ روٗرل أربن، یہِ بَنے وۄنۍ کالم ہیڈنگ۔ چھا ٹھیٖک؟ کیٛاہ بَنے؟ Column heading. تَتھ چھِ أسۍ یہِ تہِ کران استعمال۔ یِمن چھِ أسۍ وَنان سب ہیڈس۔ کیٛاہ چھِکھ وَنان؟ سب ہیڈس۔ کُنہِ ساتہٕ چھُ اَسہِ پٮ۪وان ضروٗرت، یعنی مزیٖد کالم کَرٕنۍ ڈِوایڈ، چھا ٹھیٖک؟ پٮ۪ٹھ کَنۍ آو اَکھ کالم، یعنی مین کالم آیہِ تِم کیپشن۔ تِم چھِ أسۍ مزیٖد کُنہِ ساتہٕ بیٚیہِ کران تِمن، ڈِوایڈ کران، یعنی مزیٖد تِمن پَنٕنۍ ہیڈنگ اَکھ دِوان الگ الگ۔ تِمن چھِ أسۍ وَنان سب ہیڈنگ، چھا ٹھیٖک؟ سب ہیڈس، یاد تھٲیزیو، سب ہیڈس۔ مگر یہِ چھُ وِدِن، یعنی وِدِن کیپشن، یعنی کیپشنس منٛزٕے بایز گٔرلٕز، اَتھ گٔے بیٚیہِ زٕ زٕ حِصہٕ۔ شاباش۔ اَتھ چھِ أسۍ وَنان، یعنی کیپشن چھُ اَتھ سۭتۍ تعلُق تھاوان۔ پَتہٕ چھُ اَہم یہِ کہِ یۄس تہِ بہٕ وۄنۍ مثال کے طور پر بہٕ وَنہٕ 11تھس کۭتیٛاہ لٔڑکہٕ چھِ، بہٕ نِمہٕ یِم چھِ روٗرل ایریازو پٮ۪ٹھ چھِ 20 فار ایگزامپل، أربن ایریازو پٮ۪ٹھ چھِ 30۔ گرلزن منٛز چھِ یِم فار ایگزامپل 40، یِم چھِ 10۔ شاباش۔ یُس تہِ بہٕ وۄنۍ یہِ ڈاٹا لیکھٕ، 10، 20، 30، 40، چھا ٹھیٖک؟ شاباش۔ یُس زن یہِ انفارمیشن اصلی یِم زن کوانٹِٹیٖز، چھا ٹھیٖک؟ یۄس تہِ میانہِ اوبزرویشنز چھِ، یِم نمبرز چھِ، شاباش، اتھ چھِ أسۍ ونان فیٖلڈ۔ اتھ پارٹس کیٛاہ چھِ أسۍ ونان؟ یاد تھٲیزیو۔ فیٖلڈ۔ یا بیٛاکھ ناو چھُ اتھ باڈی، یعنی باڈی آف the table, یاد تھٲیزیو۔ یعنی یہِ چھُ جسم امہِ ٹیبلُک جسم۔ جسم مطلبٕے گوٚو، یہِ چھُ ساروی کھۄتہٕ اہم پارٹ، کِنہٕ نہٕ؟ مین انفارمیشن چھَنا یِہوٚے؟ یس سر۔ مین انفارمیشن چھِ یِہوٚے۔ یعنی یُس یہِ باڈی چھِ، یُس یہِ ڈاٹا کلیکٹ چھُ کوٚرمُت، یہِ چھُ یِہوٚے ہاوان، یُس یہِ باڈی یا فیٖلڈ چھِ ٹیبلٕچ۔ شاباش۔ اور اتھ منٛز چھُ یاد تھاوُن، پرٛٮ۪تھ کانٛہہ یُس زن یہِ باکس بنیو، اتھ ووٚن مےٚ، اتھ چھِ ونان باڈی یا فیٖلڈ، چھا ٹھیٖک؟ پرٛٮ۪تھ کانٛہہ یُس یہِ مےٚ باکس بنیو اتھ، اکھ منٹ، یِم باکسز، یعنی 20 چھُ أکِس باکسس منٛز، چھُنا پننہِ پننہِ آیہِ وۄنۍ؟ 30 چھُ پنُن، 40 چھُ پننِس منٛز۔ اتھ چھِ أسۍ پرٛٮ۪تھ کُنہِ یُس یہِ باکس چھُ، چھا ٹھیٖک؟ اتھ چھِ أسۍ ونان سیل۔ کیٛاہ چھِس ونان؟ سیل، یس سر۔ سیل، یاد تھٲیزیو۔ یعنی 20 چھُ أکِس سیلہِ منٛز، شاباش۔ 30 چھُ بیٚیِس سیلہِ منٛز، 40 چھُ بیٚیِس سیلہِ منٛز۔ یِتھَے پٲٹھۍ پرٛٮ۪تھ کانٛہہ نمبر چھُ پننہِ پننہِ سیلہِ منٛز۔ سمجھ آوا؟ یس سر۔ شاباش۔ یعنی بیٚیہِ طریٖقہٕ چھُ آسان، یُس یہِ باڈی چھِ آسان، یہِ چھُ آسان، اتھ منٛز چھِ آسان مُختٔلِف cells, which contain information, which contain observations، چھا ٹھیٖک؟ یتھ منٛز نمبرز چھِ آسان، یِم اَسہِ کلیکٹ چھِ آمٕتۍ کرنہٕ۔ یہِ چھُ یاد تھاوُن، ساروی کھۄتہٕ اہم پارٹ چھُ یِہوٚے یہِ باڈی، یا سۄ انفارمیشن یۄس زن وِدِن سیلز چھِ، within cells of the table۔ شاباش۔ پتہٕ چھِ اَسہِ کُنہِ ساتہٕ گژھان کٲم، اَسہِ چھِ آسان مثال کے طور پر وَنُن، ہے، بہٕ وَنہٕ یہِ، مثال کے طور پر بہٕ وَنہٕ یِم زَن أربن ایریازو پٮ۪ٹھ، ییٚتھَس لیکھٕ بہٕ بیٚیہِ یہِ الگ پٲٹھۍ۔ بہٕ وَنہٕ پٮ۪ٹھ کَنۍ چھِ دِتھٕے وۄنۍ کالم ہیڈِنٛگ وغیرہ، تِم کَرٕ نہٕ بہٕ نوٹ کینٛہہ۔ بہٕ وَنہٕ کہِ یِم مین چھُ مےٚ غرض، یُس زَن باڈی، یُس زَن ییٚتہِ چھِ فیٖلڈ یا باڈی، بہٕ لیکھٕ ییٚتہِ چھُ 10، 20، شاباش، 30، 40، 10، 5، 6، 4۔ یہِ چھُ میون ٹیبل۔ ییٚتہِ لیکھٕ بہٕ، for example, rural urban, rural urban، شاباش، بویز، گرلز، یہِ چھِ مےٚ انفارمیشن دِتھ۔ وۄنۍ تھاوٕ بہٕ کُنہِ ساتہٕ کہِ یَتھ سٹار لیکھِتھ ییٚتہِ۔ 20یَس تھوٚو مےٚ سٹار، کیٛاہ تھوٚو مےٚ؟ سٹار تھوٚو مےٚ دِتھ۔ سٹار۔ یا لیکھس بہٕ اے، گوٚو کانٛہہ نِشان تھوٚو مےٚ۔ پتہٕ چھُس بہٕ بۄنہٕ کَنہِ وَنان، یہِ نِشان کیٛازِ تھوٚو مےٚ؟ نہ، بِذٲتی چھُس بہٕ اَتھ مُتعلِق یَژھان، یُس مےٚ یہِ لیوٗکھمُت چھُ ییٚتَس 20، بہٕ دَپہٕ، اگر بہٕ یَتھ لیکھٕ بہٕ، ہے، یہِ نہ سا چھُ پوٗرٕ کمپلیٖٹ، چھَنہٕ یہِ انفارمیشن، یعنی یَتھ انفارمیشن، یُس یہِ 20 چھِ أسۍ وَنان، اَتھ منٛز چھِنہٕ یہِ، شاباش، اَتھ چھُنہٕ اَتھَس ڈاٹا کوٚرمُت پراپرلی کلیکٹ، یا یُس یہِ انفارمیشن اَسہِ کلیکٹ چھِ کٔرمٕژ، اَتھ منٛز چھُ اَسہِ تھوڑا شک، اَتھ منٛز چھُ اَسہِ تھوڑا ڈاوُٹ۔ مےٚ تھوٚو اَتھ لیکھِتھ اے، مگر مےٚ چھُ وَنُن یہِ اے کیٛاہ چھُ انڈِکیٹ کران۔ شاباش۔ یعنی ییٚمہِ ساتہٕ تہِ بہٕ ٹیبلس مُتعلِق، چھا ٹھیٖک؟ یعنی ٹیبلس مُتعلِق چھُس بہٕ یژھان بیٚیہِ کینٛہہ چیٖز کلیرِفاے کرٕنۍ۔ یعنی تھوڑا بہت یُس زن اتھ پرن وول چھُ، چھا ٹھیٖک؟ یُس زن اتھ ٹیبلس وٕچھن وول چھُ، تٔمِس چھُس بہٕ کینٛہہ انفارمیشن مزیٖد یژھان دیُن۔ شاباش۔ یُس مےٚ باسان چھُ، نہ، تٔمِس تام گژھِ یہِ ضروٗری واتٕنۍ۔ مےٚ تھوٚو اتھ، یُس زن یہِ 20 چھُ، شاباش۔ أسۍ بناو بیٚیہِ ییٚتھس یہِ کلیئر فارم منٛز۔ یعنی بہٕ لیکھٕ ییٚتھس وۄنۍ نمبرز تھاوٕ بہٕ لیکھِتھ، جسٹ 20، 30، 40، 50۔ بہٕ لیکھٕ یِم گٔے بویز، گرلز، یِم گٔے کلاس اعتبار، کلاس گوٚو 11th، شاباش، 12th۔ پتہٕ لیکھٕ بہٕ یہِ 30یَس تھاوٕ بہٕ اے۔ اے چھُ وَنان مےٚ، ہے، یَتھ چھِ کینٛہہ تام دٔلیٖل، چھا ٹھیٖک؟ یہِ اے چھُ مےٚ اَمہِ موٗجوٗب تھاوُن، تَتھ چھِ أسۍ وَنان، وۄنۍ چھُ مےٚ وَنُن، یہِ اے کیٛاہ چھُ رِپرٛزَنٛٹ کَران؟ یہِ لیکھٕ بہٕ ٹیبلَس بۄنہٕ کَنہِ، کیٛاہ لیکھٕ؟ ہے، اے کیٛاہ چھُ مےٚ شو کَران؟ اے وَنہٕ بہٕ، ہے، یُس یہِ 30 چھُ مےٚ لیوٗکھمُت، یہِ نہ سا چھُ پراپر ڈاٹا کینٛہہ، یعنی یہِ چھُنہٕ پوٗرٕ پوٗرٕ ڈاٹا کینٛہہ۔ مثال، ایگزامپل، چھا ٹھیٖک؟ کہِ یُس زَن یہِ گرلزَن ہٕنٛز یہِ انفارمیشن چھِ، یہِ چھَنہٕ پوٗرٕ پٔرفیکٹ، چھَنہٕ یہِ انفارمیشن، یعنی انفارمیشن، بہٕ لیکھٕ یِتھ پٲٹھۍ، انفارمیشن is not perfect. یعنی یہِ چھَنہٕ پوٗرٕ پوٗرٕ صحیح کینٛہہ، یا کۄریکٹ، کیٛاہ وَنہٕ بہٕ، کۄریکٹ۔ یعنی انفارمیشن چھَنہٕ پوٗرٕ، یعنی 100% چھَنہٕ یہِ کۄریکٹ کینٛہہ۔ یعنی تَمیُک مطلب گوٚو، اَتھ منٛز چھُ تھوڑا گڑبڑ۔ یہِ ہیٚکہِ 30 کم تہِ ٲسِتھ، 30 کھۄتہٕ، شاباش، زیادٕ تہِ ٲسِتھ، چھا ٹھیٖک؟ مگر یہِ کر ووٚن مےٚ، تیٚلہِ چھُ مےٚ ضروٗری پٮ۪ٹھ کَنۍ اَتھ لیکھُن، یعنی کانٛہہ نِشان تھاوُن تَتھ سِمبل، شاباش۔ یا کانٛہہ، اَسہِ چھُ عام طور چھُ آسان ٹیبلَن منٛز تَتھ لیکھِتھ سٹار یِتھ پٲٹھۍ بَنٲیِتھ، یا بہٕ ہٮ۪کہٕ اَتھ لیکھِتھ بی تہِ، سی تہِ۔ اگر مےٚ دۄن ترٛٮ۪ن جایَن پیٚیہِ نِشان تھاوُن، بہٕ تھاوٕ نا تَمی اعتبار۔ ذہنَس منٛز آوا؟ شاباش۔ مگر مےٚ چھُ سُہ بۄنہٕ کَنۍ کَرُن کلیئر۔ اما یُس مےٚ یِم تھٲے یِم سِمبلز مُختٔلِف حظ وِدِن ٹیبل، یہِ کیٛاہ چھُ مےٚ ہاوان؟ شاباش۔ بہٕ چھُس یژھان بِذٲتی یُس یہِ اَتھ وٕچھان وول چھُ ٹیبلَس، تٔمِس چھُس بہٕ یژھان مزیٖد کینٛہہ انفارمیشن دِنۍ۔ تَتھ چھِ أسۍ وَنان فُٹ نوٹ۔ کیٛاہ چھِس وَنان؟ یُس یہِ بۄنہٕ کَنۍ پَتہٕ اَسہِ لیکھو نا، کیٛاہ وَنہوس؟ اَتھ چھِ أسۍ وَنان فُٹ نوٹ۔ چھا ٹھیٖک؟ Foot note. شاباش۔ یعنی یہِ چھُ مزیٖد اَسہِ کینٛہہ انفارمیشن دِوان اَتھ ٹیبلَس ریگارڈنگ۔ فُٹ نوٹ، اور یہِ چھِ أسۍ تھاوان ٹیبلَس بۄنہٕ کَنہِ، یاد تھٲیزیو۔ تِتھَے پٲٹھۍ چھِ بٔنمِس حِصَس منٛز، یعنی ٹیبلہٕ نٮ۪برٕ، مگر بٔنمِس حِصَس منٛز أسۍ دَپان، یہِ ڈاٹا یُس زَن چھُ، یہِ کَتہِ اوٚن اَسہِ؟ یہِ ڈاٹا، شاباش، یہِ کَتہِ آو اَسہِ نِش؟ تَتھ چھِ أسۍ وَنان اَمہِ ڈاٹاہُک سورُس کُس چھُ، یاد تھٲیزیو۔ گوٚو بیٛاکھ پارٹ آف ٹیبل، یِتھ پٲٹھۍ فُٹ نوٹ چھُ اَکھ پارٹ آف ٹیبل، اَمہِ بۄن چھِ أسۍ دِوان سورُس آف انفارمیشن۔ یۄس یہِ اَسہِ انفارمیشن تۄہہِ ڈاٹا تۄہہِ تام واتنو، یہِ کَتہِ آو؟ کیٛاہ اَسہِ چھا یہِ سیکنڈری ڈاٹا، یعنی کُنہِ پٮ۪ٹھ اوٚنمُت، کٲنٛسہِ نِش اوٚنمُت یہِ ڈاٹا؟ اَسہِ ما تُل یہِ فار ایگزامپل RBI پٮ۪ٹھ، یعنی ریزرو بینک آف انڈیا پٮ۪ٹھ نیوٗ اَسہِ؟ شاباش۔ یا تِتھَے پٲٹھۍ NSSO پٮ۪ٹھ، یہِ چھا NSSO data? شاباش۔ یا یہِ چھِ اَسہِ کٔرمٕژ پرٛایمری سٹڈی، یہِ چھُ اَسہِ پانَے کلیکٹ کوٚرمُت، چھا ٹھیٖک؟ یہِ چھِ أسۍ بۄنہٕ کَنہِ دِوان اَتھ مٔزیٖد، ٹیبلَس بۄنہٕ کَنہِ یہِ انفارمیشن، تَتھ چھِ أسۍ وَنان سورُس آف ٹیبل، چھا ٹھیٖک؟ یہِ سورُس آف انفارمیشن، یہِ چھِ أسۍ ساروی کھۄتہٕ بۄنہٕ کَنہِ ٹیبلَس منٛز دِوان۔ یہِ ڈاٹا کَتہِ اوٚن اَسہِ؟ یِم چھِ پارٹس آف the table. سمجھ آوا؟ Yes, sir. Yes, sir. اچھا، ییٚتھس مزیٖد اگر، اچھا، بچے لاسٹس تُہۍ باقٕے تِمے درٛاے سٲری۔ او، یِمن کیٛاہ گوٚو آز؟ سۄ پَیی نَے۔ ما رٔٹِن۔ ما؟